اگر ژٕ بے روزگار چھُکھ، اتھ کیٛاہ سٹیٹس تھاوُن؟ I am so sad، تمہِ سۭتۍ میلہِ روزگار؟ اتھ کیٛاہ تُجہِ کھیٚنۍ گژھُن جنگلن؟ اتھ کیٛاہ دُکان پتہٕ دُکان نژُن؟ 4 گنٹن کوٚرُتھ اورٕ پان پاگل، لُکن ؤنۍ مےٚ، بہٕ چھُس بے روزگار، بہٕ چھُس بے روزگار، ہُہ کوٚرُم، یہِ کوٚرُم، ہُہ کوٚرُم، یہِ کوٚرُم۔ ہتا، 4 منٹن نہِ خۄداے سٕنٛدِس دربارس منٛز۔ کٔژن؟ پتہٕ لاگ نٲنٛگٕڑ، پتہٕ کر زارٕ پار، پتہٕ دپُس رۄبہٕ، روزگار کرُم عطا، واپس کڑی نہٕ کینٛہہ۔ دپُس رۄبہٕ، بے اولاد چھُ، صالح اولاد دِم، واپس کڑی نہٕ کینٛہہ۔ ییٚتہِ چھُنہ رحمتُک دروازٕ۔ قرض دارن چھُس بہٕ دپان، ہتا یور یہِ، ییٚتہِ ہا گژھِ ادٲیگی۔ لاعلاج بٮ۪مارن چھُس دپان، جاے نمازن پٮ۪ٹھ یِیِو، مسجد پٮ۪ٹھ یِیِو۔ سۄ کۄس بٮ۪مٲرۍ چھِ کائناتٕچ یتھ نہٕ شفا چھُ ییٚتہِ؟ سُہ کُس دود چھُ یتھ نہٕ علاج چھُ ییٚتہِ؟ جوان چھِ گٔمٕتۍ نااُمید۔ یعنی یِم چھِ رۄبس دپان، اسہِ اندیو نہٕ ژےٚ نِش کِہیٖنۍ، یِم چھِ پھیران دربدر۔ کیٛاہ؟ کاش ژٕ سجدٕ ییٚتہِ ترٛاوُن۔ کتہِ؟ ژےٚ دیٖہی نہٕ رۄب اورٕ نوکری باپتھ آفسن منٛز ایرے گیرین سجدٕ ترٛاوُن۔ وہ ایک سجدہ جسے تو گرا سمجھتا ہے۔ کیٛاہ ونان شٲعر؟ وہ ایک سجدہ جسے تو گرا سمجھتا ہے، ہزار سجدوں سے دیتا ہے آدمی کو نجات۔ دپان چھُ اکھ سجدٕ یُس ژٕ گرا سمجھُتھ، ژےٚ دوٚپُتھ ہے یہِ چھُ معموٗلی۔ دپان چھِ، کاش ژےٚ یِہوٚے سجدٕ پۄختہٕ آسُن کوٚرمُت، یِم ژٕ لُکن بٕتھِ کَنۍ ساسہٕ بٔدۍ سجدٕ چھُکھ ترٛاوان، تِمو نِش دِیی نجات اکھ سجدٕ یُس ژٕ کَس بٕتھِ کَنۍ ترٛاوکھ؟